على من كان نبيا. آدم بين الماء والطين وعلى آله وأصحابه أجمعين. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى. آمنت بالله، صدق الله المولانا العلي العظيم، وبلغنا رسوله النبي الأمين المكين الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. وقال الله تبارك وتعالى في شأن حبيبه المصطفى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. سٲری پرن بآواز بلند، اللهم صل على صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. جانان ثالث آنی، جانان ثالث، یِکھنا بلاے لگیو، یِکھنا بلاے لگیو، بہ پیمان چھی ژےٚ برابر، پیمان چکھنا بلاے لگیو، جانان ثالث، اے جانان۔ دوٚپ مےٚ چھُ چون دِلسٕے آمار، مےٚ چھُ چون دِلسٕے، یوت کیٛاہ روٚٹتھم غُبار، یوت کیٛاہ روٚٹتھم غُبار، بیتا بس حض دیٖدار، بیتا بس حض دی۔ تاجدارا دِکھنا بلاے لگیو، دِکھنا بلاے لگیو، جانان ثالث، بڑ بڑ جانان۔ دل بزی بزی کباب جگرس، بزی بزی کباب جگر، پیش کر یار تھیمہٕ، پیش کر یار۔ یار تھٲیمو، چانہِ مایہِ عاشق کٔرمو، چانہِ مےٚ عاشق کٔرمو۔ کھٮ۪کھ نا بلاے لگیو، کھٮ۪کھ نا بلاے لگیو، جانان نے جانان، ٹاٹھہِ نبیا جانان سال سا، تراوکھ نا ژٕے ملال، تراوکھ نا یِکھ نا سون سال، یِکھ نا سون سال، کیُتھ حض چون خط و خال، کیُتھ حض چون۔ اتھٕ کٔڑِو نٮ۪بر سٲری، دَپُس ہاوکھ نا بلاے لگیو، ہاوکھ نا بلاے لگیو، جانان سال سا نے جانان آنی جانان۔ نارٕ دوٚدُے سیٖنہٕ میونُے، نارٕ دوٚدُے مٹہِ چھی عیال میونُے، مٹہِ چھی عیال میونُے، کرکھ نا چار سونُے، کرکھ نا، کرکھ نا بلاے لگیو، جانان آنی کرکھ نا بلاے لگیو، جانان سال سا نے جانان۔ دَپُس أمۍ حض چانہِ لول تبری، أمۍ حض چانہِ لول کوٚرنم مےٚ زیر زبر، کوٚرنم مےٚ زیر زبر، زما سا عام خبر، تبر زما سا یِکھ نا بلاے لگیو، جانان سال سا نے جانان سال سا، ٹاٹھہِ نبیا جانان سال۔ یِکھ نا بلاے لگیو، جانان سال، آہ جانان سال۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ پروردگار سون نعت پرُن کر قبول۔ پروردگار سون جمع گژھُن قبول۔ پروردگار العالمین یُس أمۍ حاجت خٲطرٕ جمع گوٚو، کریم خدایا دینن عرضین کر دستخط۔ پروردگار دین حاجت کر روا، کریم دین مقاصد کر روا، پروردگار دین مطالب کر روا، پروردگار بالخصوص کر دلدن دادن شفا۔ از کر مرض دارن مرضن شفا، از کر قرض دارن قرضس ادا۔ کریم خدایا حاضر بیمار بیمارن شفا، یِم گرن منٛز بیمار تِمن کر شفا۔ پروردگار، یِم جامع مسجد خٲطرٕ نذران دِوان، کریمہ تِمن چھِ گرن منٛز مول موج، بیٚنہِ بوے، یار دوست، رفیق شفیق، ہمساے، پنٕنۍ احباب بیمار، کریمہ از بخشکھ ییٚمہِ پاسہٕ شفا۔ کریم آزن یِہوٚے گڑھ وسیٖل۔ کریم خدایا آسہِ نا وٕنکٮ۪ن سانہِ حسن۔ کریم آسہِ نا وٕنکٮ۪ن ساتہِ حسن۔ کریم یہِ منٛگو، یہِ کر پننہِ دربار قبول۔ کریم خدایا دٲدۍ لدن دادن شفا۔ پروردگارا مرض دارن مرضن شفا۔ کریم أنٛدرِمٮ۪ن دادن کر أنٛدری شفا۔ نیٚبرِمٮ۪ن دادن کر نیٚبری شفا۔ پروردگار، یِم مالکن بیمارن شفا۔ یِمو سوال دۄہ ذمہ دٲری تھٲومٕژ تِمن بیمارن شفا۔ پروردگار، یِمو صبح پٮ۪ٹھ فون کوٚر، مولوی صٲب سانہِ خٲطرٕ کٔرزِ دعا۔ کریم تِمن سٲلن تہِ کر شفا۔ کریم خدایا تِمن سٲلن تہِ کر شفا۔ شفائے کاملہ عاجلہ کرو خدا۔ کریم آسمانی بلایو نِش نجات۔ کریم زمینی بلایو نِش نجات۔ وارداتو نِش نجات۔ ایکسیڈنٹو نِش نجات۔ ہنگ تہٕ منگ برنہٕ نِش نجات۔ گٲیلاتو تہٕ وارداتو نِش نجات۔ پروردگار، بے اولادن صالح اولاد، بے اولادن نیک اولاد۔ پروردگار، کۭتۍ چھِ مدِ نظر، کۭتیاہ بٲے تہٕ بیٚنہِ چھِ مدِ نظر، یِم بے اولاد، کریمہ آز سوزکھ ییٚمہِ دربار اولاد۔ یُس اولادِ نرینُک طمع تس ان جمع، یِمن کورٮ۪ن ہُنٛد طمع تِمن ان جمع، یِم بیٚنہِ ماجہِ دارِ چھِ تِمن سوزُتھ خریدار، کریمہ تِمن سوزُتھ خریدار۔ پروردگارا، کورِ مالٮ۪ن سوز سامان۔ پروردگارا، گوٚبرِ مالٮ۪ن کر یٲری۔ پروردگارا، عیال بارن کر یٲری۔ از کر تنگ دستن یٲری۔ از کر پتھر پیمتٮ۪ن یٲری۔ کریمہ یتھ جماعتس کر یٲری۔ پروردگار، یہِ جامع مسجد کرن آباد۔ کریمہ یِمن دِ اصل پٲٹھۍ پایہِ تکمیلس واتناونُک توفیق۔ پروردگار، یتھ دِکھ لول تہٕ محبت برنُک توفیق۔ پروردگار، یِم جوان پڑھا لکھا تِمو سوز روزگار، کریمہ تِمو سوز روزگار۔ پروردگارا، کرُکھ پننہِ دربار از آباد۔ کریمہ سوزُکھ پننہِ دربار پوشوُن کھار۔ کریمہ سانٮ۪ن ارواحن کر مغفرت، حاضرین امواتن مغفرت، یِم مالکن امواتن مغفرت، یِم حال حالے درٛاے تِمن مغفرت۔ کریم خدایا، نظران چھِ موٗجوٗبن دِوان۔ گرٕ چھِ کریم خدایا گُزریومُت مول بوے بیٚنہِ یار۔ پروردگارا، از کر تکھ ییٚمہِ دربار ہُنٛد مغفرت، از کر تکھ پروردگارا تمامن گۄناہن مغفرت۔ کریمہ کرُکھ تُہُنٛد گٔے عالم جان، اسہِ کر دۄشوے آدم جان، اسہِ لیکھتن نیزِ با ایمان، پتہٕ لا کٔرِو زِ خلت ایمان، بباس نبی آخر الزمان، یہِ لیکھتن نیزِ با ایمان۔ وقتِ پیری کٔرزِ پروردگارا دستگیری، وقتِ نزع کٔرزِ دیدارِ مصطفیٰ عطا، یہِ لیکھتن نیزِ با ایمان۔ یہِ کلمہِ معظم تھٲوزِ نِوان نِوان، دِل و زبان جٲری تہٕ سٲری لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ معزز و مکرم، ذی عزت قابل قدر حاضرین کرام، اللہ رب العزتس کُن چھُ بے حد حمد و ثنا، ییٚمہِ ربِ کائناتن اسہِ یہِ توفیق رفیق کوٚر عطا۔ از دیُتُن تۄہہِ تہِ مےٚ گۄڈٕنِکۍ پھِرِ روبرو تہٕ ملاقات کرنُک توفیق۔ اللہ تعالیٰ ہس کُن کرو یِہوٚے دعا، اللہ تعالیٰ تھٲیِن یہِ سون ملاقات کرُن پننِس دربارس منٛز قبول اور اسہِ کٔرِن پروردگار امہِ بدلہٕ اجر عظیم عطا۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درود و سلام، درودن ہٕنٛز بٲرِش کروڑ بٔدۍ لچھِ بٔدۍ تُہنٛد تہٕ میانہِ طرفہٕ آقائے نامدار، حبیب پروردگار، مصطفیٰ جان رحمت، شمع بزم ہدایت، ساقی کوثر، شافع محشر، صاحب قرآن، صاحب لولاک، صاحب معراج، تُہُنٛد تہٕ میون غمخوار، تُہُنٛد تہٕ میون تاجدار احمد مجتبیٰ، یعنی کہ محمد رسول اللہ۔ صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِس ذاتِ مبارکس پٮ۪ٹھ۔ یِہنٛدِ محبت، یِہنٛدِ شوقہٕ تہٕ یِہنٛدِ وسیلہٕ پروردگارن اسہِ یتھ کائناتس اندر وجود بخش۔ اور ییٚمہِ نبی برحق صلی اللہ علیہ وسلم أسۍ گۄنہگار اُمت مٹہِ ہیٚژ اور مٹہِ ہیٚتِتھ اوس پروردگار سٕنٛدِ دربار سر بسجود گٔژھِتھ دعا کران، "رب اغفر لی امتی، رب اغفر لی امتی، رب اغفر لی امتی۔" تٔمِس نبی برحق صلی اللہ علیہ وسلمس ٲسِن تُہُنٛد تہٕ میانہِ طرفہٕ کرہو درود و سلام۔ چونکہ کانٛہہ پروگرام چھُنہٕ کینٛہہ، کانٛہہ کانفرنس چھَنہٕ کینٛہہ، بلکہ یہِ چھُ جمعُک وقت۔ جمعُک وقت چھُ آسان مختصر۔ آمدم برسر موضوع، کانٛہہ تمہید تہٕ تشریح کرنہٕ بغٲرٕے۔ بہٕ یِم لولٕکۍ کلمات ہٮ۪تھ آس، انشاءاللہ اُمید قوی چھم۔ جوانن کُن تہٕ بزرگن کُن، روین کُن چھم نظر پٮ۪وان۔ اہن حظ، اسہِ حظ چھُ بوزنُک شوق۔ پروردگار تھٲینو یہِ شوق برقرار اور مزید دِنو امہِ کھۄتہٕ تریش اور بیٚیہِ دِنو بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ أسۍ چھِ بوٗزتھٕے اور بوزان تہِ چھِ، بوزان تہِ روزو انشاءاللہ۔ معراجٕکۍ ایام ٲسۍ رواں دواں۔ یُس رجب گُزریو، 27 رجب المرجب، اگرچہ اختلاف چھُ، مگر مشہوٗر تہٕ معروٗف یُس تاریخ چھُ 27 رجب المرجب، ییٚمہِ ساتن سالس کھوٚر پروردگارن جناب محمد صلی اللہ علیہ وسلم۔ امِچ حکمت، امیُک بیک گراؤنڈ اور امِچ فضیلت، امِکۍ باقی باقی واقعات یِم آسنو تۄہہِ علماء نِش سماعت کٔرمٕتۍ۔ مگر اکھ چیٖز آسہِ تۄہہِ ضروٗر بوزنَے۔ ییٚمۍ بوٗزمُت آسہِ، بہٕ چھُس تٔمِس مرحبا کران۔ ییٚمۍ نہٕ بوٗزمُت آسہِ، سُہ بوزِ بغور سان۔ سۄ گٔے یہِ کتھ، معراج کیٛاہ چھُ أسۍ ہیٚچھناوان؟ آیا مولوی صٲب آو، أمۍ کٔر فضیلت نبی بیان، أمۍ کوٚر شانِ نبی بیان، أمۍ کوٚر نبی سُنٛد تذکر، أمۍ کوٚر نبی سُنٛد بجر تہٕ تھزر بیان۔ یہِ انسان چھُ بوزان، نٮ۪بر چھُ یہِ واتان، یہِ چھُ آسان سُے تٔتھۍ حالتس منٛز، یتھ حالتس منٛز یہِ امہِ برونٛہہ یہِ بوزنَے اوس۔ یعنی یہِ چھُ بوٗزِتھ تہِ تی، نہ بوٗزِتھ تہِ تی۔ نتہٕ میانہِ ذکر کرنہٕ سۭتۍ نہ چھُ نبی سٕنٛدِس شانس ہُران، میانہِ ذکر نہ کرنہٕ سۭتۍ چھےٚ نبی سٕنٛدِس شانس کمی گژھان۔ تٔمِس چھُ بٔڈراوَن وول ازلے، ابدے، وۄنۍ نہٕ۔ تٔمِس چھُ بٔڈراوَن وول، تھزر تہٕ بجر عطا کرن وول پانے ذاتِ پاکِ حضرت۔ ییٚتہِ بٔڈراوَن واجیٚنۍ ذات، تھزر دِوَن واجیٚنۍ ذات، فضیلت بیان کرن واجیٚنۍ ذات آسہِ پروردگار، تتہِ کیٛاہ کرِ مولوی صٲبُن بیان تہٕ تتہِ کیٛاہ کرِ مولوی صٲبُن شان بیان کرٕنۍ، تتہِ کیٛاہ کرِ أکِس مولوی صٲبُن ذکر گٹھاوُن؟ بلکہ اسہِ چھُ یہِ اعتقاد تھاوُن، پروردگارا، اسہِ تُلۍ زِ نبی سٕنٛدیو غلامو۔ مگر معراج کیٛاہ چھُ أسۍ ہیٚچھناوان؟ اَسہِ یُس اصل مقصد چھُ، تَمہِ نِش چھِ أسۍ غٲفِل۔ أسۍ چھِ شانِ نبی بوزان، بوزان تہِ روزو، اللہ تعالیٰ دِیِن اَسہِ بوزنُک توفیق۔ مگر رۄب دپان، "لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔" ہو، مےٚ کوٚر چانہِ خٲطرٕ ماڈل، چانہِ زندگی ہُنٛد طریٖقُک نموٗنہٕ بنوو مےٚ۔ یہِ بنوو مےٚ طریٖقہٕ جناب محمد صلی اللہ علیہ وسلم۔ مگر معراجس کھٔتۍ تُہُنٛد تہٕ میٲنۍ تاجدار۔ اما پیغام کیٛاہ اوٚنُکھ؟ اما اُمتس کیٛاہ بووُکھ؟ مشکات شریف کی ہوا، حضور علیہ الصلوۃ والسلام پانے فرماوان، ییٚمہِ ساتہٕ پروردگارن بہٕ معراجس کھورُس، ییٚلہِ پروردگارن مےٚ ملاقات دیُت، پتہٕ دپان پروردگار سُنٛد محبوب نبی، دپان، "رأیت ربی فی احسن صورہ۔" مےٚ ہسا وُچھ پروردگار پننِس اصلی صورتس منٛز۔ ہاں، مےٚ ہسا وُچھ پروردگار پننِس احسن صورتس منٛز۔ مگر امہِ پتہٕ پروردگار فرماوان، دپان، امہِ پتہٕ چھُ حضور علیہ الصلوۃ والسلام فرماوان، پروردگار چھُ امہِ پتہٕ دپان، کیازِ وقت چھُ کم، بہٕ کرٕ پننُے مقصد بیان۔ امہِ پتہٕ چھُ تاجدار بیان کران، وۄنۍ کوٚر پروردگارن مےٚ حکم، فقلت یا، فقال یا محمد، اے محمد صلی اللہ علیہ وسلم۔ رۄب وۄنۍ مخاطب گژھان کٔمِس؟ معراج چہِ رٲژ منٛز دیٖدار عطا کٔرِتھ وۄنۍ مخاطب گژھان ذاتِ محمد۔ فقال یا محمد، اے محمد صلی اللہ علیہ، فیما یختصم الملأ الاعلی۔ تَلہٕ سا مےٚ وَن، ییٚلہِ تُہۍ معراجس کھٔتِو، یِم ملائکۃ المقربین کٕمن معاملاتن منٛز ٲسۍ پانہٕ ؤنۍ مناظرٕ کران؟ تَلہٕ حض یِم کٕم مسلہٕ ٲسۍ حل کران تاجدارا؟ کیٛاہ پروردگارس چھنا پتہٕے؟ مےٚ کوٚر چھُوا سٲری؟ رۄبس چھنا یہِ پتہٕے ملائکہ کٕمن منٛز ٲسۍ کران اختلاف؟ ژور مسائل ٲسۍ ملائکۃ المقربینن آمٕتۍ، یِمن نہٕ یِم پانہٕ ؤنۍ حل ٲسۍ گژھان، مگر ییٚمہِ ساتن تاجدار معراجس کھوڑ، ییٚمہِ ساتن پروردگارن سوال کوٚر جناب محمد، امہِ پتہٕ چھُس پروردگار فرماوان، فقال یا محمد صلی اللہ علیہ، فیما یختصم الملأ الاعلی۔ تاجدارا، تَلہٕ سا مےٚ ؤنِو، یِم ملائکہ کتھ پٮ۪ٹھ ٲسۍ پانہٕ ؤنۍ مناظرٕ کران؟ تَلہٕ حض تاجدارا مےٚ ؤنِو، یِم ملائکہ کتھ پٮ۪ٹھ ٲسۍ پانہٕ ؤنۍ اختلاف کران؟ تَلہٕ حض تاجدارا مےٚ ؤنِو، یِم ملائکہ کٕمن پٮ۪ٹھ ٲسۍ پانہٕ ؤنۍ جھگڑٕ کران؟ تَلہٕ حض مےٚ ؤنِو تاجدارا، یِمن کٕم مسائل ٲسۍ، یِمن نہٕ یِم پانہٕ ؤنۍ حل ٲسۍ گژھان؟ فرماوان حضور دپان، فقلت انت تعلم۔ دوٚپنس، تاجدارا، تُہۍ چھِو میانہِ کھۄتہٕ بہتر زانان۔ یہِ چھُنہ ونان حضور؟ کٔمِس ونان؟ کلام کُس کُس کران؟ نہ، توجہ تھٲیِو مےٚ کُن، ییٚلہِ نہٕ سمجھ یی، بہٕ کیٛاہ یور چھُس آمُت مناظرٕ کرنہٕ خٲطرٕ؟ بہٕ چھُسا یور علم ہاونہٕ خٲطرٕ آمُت؟ بہٕ چھُسا تۄہہِ ہیٚچھناونہٕ خٲطرٕ آمٕتۍ؟ تُہۍ یِیِو مےٚ نِش، بہٕ آسہٕ تۄہہِ نِش۔ وۄنۍ ییٚلہِ تُہۍ ژھۄپہٕ کٔرِو اورٕ، سمجھِو نہٕ مےٚ نِش، بہٕ کیٛاہ چھُس ونان؟ یہِ چھِ ہِشی کتھا۔ کلام کُس کران؟ کٔمِس سۭتۍ کران؟ تاجدارس سۭتۍ۔ تاجدارا، کٕمن مسائلن منٛز ٲسۍ کٕم کران اختلاف؟ ملائکۃ المقربین۔ امہِ پتہٕ چھُ ٹوٹھ نبی فرماوان، فقلت انت تعلم، تا پروردگارا، تُہۍ چھِو میانہِ کھۄتہٕ بہتر زانان۔ ییٚلہِ حضور علیہ الصلوۃ والسلام یہِ فرماوان، امہِ پتہٕ ٹوٹھ نبی پانے فرماوان، دپان، فوضع یدہ بین کتفی۔ دپان، امہِ پتہٕ تُل پروردگارن پنٕنۍ دستی مبارک زٕ، پننہِ شان مطابق، پننہِ شان کہِ مطابق، ربن تُل پننہِ قدرت کہِ مطابق یِم پنٕنۍ زٕ کن دستی قدرت کۄلہ یِم مبارک تُلِکھ۔ فرماوان، امہِ پتہٕ کیٛاہ دپان ٹوٹھ نبی؟ امہِ پتہٕ تھٲیِکھ میانٮ۪ن شانہٕ مبارکن پٮ۪ٹھ۔ ربن تھٲے نبی سٕنٛدٮ۪ن شانہٕ مبارکن پٮ۪ٹھ۔ ٹوٹھ نبی پانے فرماوان، دپان، فوجدت بردها بین صدری۔ دپان، ییٚلہِ تا پروردگارن میانٮ۪ن شانہٕ مبارکن پٮ۪ٹھ یِم پنٕنۍ دستی مبارک تھٲے، دپان، مےٚ گوٚو یِمو دستی مبارکو سۭتۍ ٹھنڈک محسوٗس۔ أڑ رژھ پروردگار پنُن محبوب ربس أمۍ سٕنٛز شان بیان کر۔ أڑ رژھ اگر تُہۍ سمجھی۔ امہِ پتہٕ ووٚن ٹوٹھ نبی صلی اللہ علیہ وسلمس پروردگار، ثم قال، وۄنۍ چھُس پروردگار ونان، پروردگار کیٛاہ چھُ دپان، هل تدری فیما یختصم الملأ الاعلی؟ تاجدارا، وۄنۍ چھُوا زانان، وۄنۍ لٔجوا پَے ملائک کٕمن مسائلن منٛز اختلاف کران؟ وۄنۍ لٔجوا پَے، ییٚلہِ پروردگارن پنٕنۍ دستی قدرت تھٲیِس واللہ شانہٕ مبارکن پٮ۪ٹھ، امہِ پتہٕ ووٚن ٹوٹھ نبی اورٕ فرماوان، دپان چھُس پروردگارا، فقلت نعم، تاجدارا، اہن حض، مےٚ لٔج وۄنۍ پتہ، یِم ملائک کٕمن ژورن مسائلن منٛز ٲسۍ اختلاف کران، یِم کٕمن ژورن مسائلن منٛز ٲسۍ مناظرٕ کران۔ امہِ پتہٕ دپان ٹوٹھ نبی صلی اللہ علیہ وسلم، پروردگارا، یِم حض ٲسی پانہٕ ؤنۍ واللہ مناظرٕ کران، یِمن اوس اختلاف فی الکفارات، یِم حض ٲسۍ اختلاف کران کفاراتن منٛز، اور بیٚیہِ کیٛاہ والمنجیات، بیٚیہِ حض ٲسۍ اختلاف کران منجیاتن منٛز، والدرجات، بیٚیہِ حض ٲسۍ درجاتن منٛز اختلاف کران، والمہلکات، بیٚیہِ حض ٲسۍ مہلکاتن منٛز اختلاف کران۔ اکھ ٲسۍ کتھ منٛز؟ کفارات، بیٚیہِ ٲسۍ کتھ منٛز؟ منجیات، بیٚیہِ کتھ منٛز ٲسۍ؟ درجات، بیٚیہِ کتھ منٛز ٲسۍ؟ مہلکات۔ یِم ژور مسائل ٲسۍ نہٕ فرشتن حل گژھان۔ وۄنۍ ییٚلہِ پروردگارن معراجس کھول کُس؟ بڑِ ؤنِو سٲری۔ ییٚلہِ معراجس کھولُن، یُتھُے معراجس کھٔتۍ یِم کلام کٔرۍ پروردگارن پننِس محبوبس سۭتۍ، امہِ پتہٕ فرماوان پروردگار، ثم قال یا ملائکتی وجدتم حلالا مشکلا۔ تلہ دپان میانیو، أسۍ چھِ سٲری اعتقاد، اللہ تعالیٰ تُلنس اعتقادن منٛز۔ دپان میانیو اعتقادیو، از بوٗزتو پنٕنۍ تھوڑا دلیل ہسا تہِ پننِس اتھ عقیدس کٔرتو پہنچان۔ رب دپان چھُس، او ملائکو، رب دپان وۄنۍ یا ملائکتی، او ملائکو، کمن ملائکن؟ یِم یِمن ژورن مسائلن منٛز ٲسۍ اختلاف کران، مناظرٕ کران، یِمن دپان پروردگار، یا ملائکتی وجدتم حلال المشکلات۔ ہتو ملائکو ؤنِو، ؤنِو، از کھولو مےٚ سُہ سالس، یُس تُہُنٛد حل مشکل کرن وول چھُ۔ یہِ چھِ حدیث۔ ولا از کرو سُے تۄہہِ حل مشکل۔ أسۍ چھِنہ دپان یا حلالن، یا ہر حلالن، یا حل کل، یا منزلن، یا شافعن۔ مگر حل مشکل کرن وول کُس؟ بڑ بڑ ون سا، حل مشکل کرن وول کُس؟ مگر أمۍ چھُنہ تاجدارس عطا کوٚرمُت۔ دوٚپنس تاجدارا تہِ چھُ یہِ دِوان وول پانے ذاتِ پاکِ حضرتِ اللہ۔ أمۍ خزان منٛز چھُ مےٚ ژےٚ تہِ خزان کوٚرمُت عطا۔ ژٕ تہِ چھُکھ میانٮ۪ن بندن حل مشکل کرن والٮ۪و منٛز۔ اَمہِ پتہٕ دپان چھُکھ، او فرشتو ؤلِو، از اوٚنوٕ یور تٔمۍ تشریف، یُس تُہُنٛد حل مشکل بہٕ کرن وول چھُ۔ اَمہِ پتہٕ چھُس پروردگار دپان، فاسألوا اشکالکم، تلا ؤلِو وۄنۍ پرٛژھِو یِم سوال میٲنِس محبوبس۔ وۄنۍ پرٛژھِو پنٕنۍ سوال میٲنِس محبوبس، میٲنِس تاجدارس۔ ہتا یُس سا مےٚ کائناتس منٛز مقصد چھُ، ژٕ نماز پرتہٕ یا مت پرتہٕ، ژٕ روزٕ تھاوتہٕ یا مت تھاوتہٕ، ژٕ مسجد آباد کرتہٕ یا مت کرتہٕ، نہ ربس چھے نماز ضرورت، نہ ربس چھے حج ضرورت، نہ ربس چھے مساجد آباد کرنٕچ ضرورت۔ دوٚپُن، یِمن سۭتۍ چھِ محبت کران جناب محمد رسول اللہ۔ ییٚلہِ أہنٛدِس محبتس منٛز ژٕ واللہ یِمن سۭتۍ ژٕ محبت تھاوکھ، یِمن چیٖزن سۭتۍ محبت تھاوکھ، اتھ نماز سۭتۍ محبت تھاوکھ، اتھ مسجد سۭتۍ محبت تھاوکھ، یتھ حجس سۭتۍ محبت تھاوکھ، یِمن اعمالِ صالحہ سۭتۍ محبت تھاوکھ، دوٚپُن، کامیابی عطا کرٕنۍ کٲم چھے ذاتِ پاکِ حضرتِ اللہ۔ کیازِ یِمو چیٖزو سۭتۍ، کیازِ یِمو کامیو سۭتۍ گوٚو یہِ رٲضۍ جناب محمد رسول اللہ۔ کیازِ میانہِ جوان، میانہِ بزرگا، یِنہٕ ناراض گژھم۔ نہ، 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 نہ چھُ ژےٚ توٚگمُت پرٛزناوُن، نہ چھُ مےٚ توٚگمُت پرٛزناوُن پنُن محبوب۔ أسۍ چھا کھوکھلا دعویٰ کران؟ اَسہِ چھِنا پتہٕ گٔے اٹیک کران نبی سٕنٛدِ علمِ غیبس، گٔے اٹیک کران نبی چھا حیات کِنہٕ نہٕ، گٔے اٹیک کران نبی چھَنہٕ پگہٕچ پتہٕ، گٔے اٹیک کران نبی چھُنہٕ سید الانبیاء، گٔے اٹیک کران نبی کیٛاہ زانہِ۔ الغرض کم کم عٲب چھِ أسۍ ژھاران أمِس پننِس محبوبس۔ وَلہٕ بوز، ییٚلہِ موسیٰ علیہ الصلوۃ والسلام پروردگارس از عرض گزار گژھان، ربا مےٚ دِیِو پنُن دیٖدار، ربا مےٚ دِیِو پنُن۔ قرآن مجید چھُنہ بیان کران، رب چھُ دپان، او موسیٰ لن ترانی، تو مجھے ہرگز نہیں دیکھ سکتا ہے، تو مجھے ہرگز نہیں دیکھ سکے گا۔ فرمان موسیٰ علیہ السلامن کوٚر یورٕ جدوجہد، ربا مےٚ دِیِو پنُن دیٖدار۔ پروردگار چھُس وۄنۍ دپان، موسیٰ، وۄنۍ ییٚلہِ ژٕ جدوجہد چھُکھ کران، وۄنۍ ییٚلہِ ژٕ جستجو چھُکھ کران، وۄنۍ ییٚلہِ ژٕ واللہ جستجو چھُکھ کران، فانظر الی الجبل، تلا وۄنۍ ترٛاو پہاڑس کُن نظر، بہٕ ترٛاوے یوکُن پنٕنۍ سٕژ، اگرے برداشت کوٚرُکھ بہٕ کرے دیٖدار عطا۔ اگر نہٕ ہیوٚکُتھ برداشت کٔرِتھ، کر أتھۍ پٮ۪ٹھ اتفاق۔ گویا کہ موسیٰ علیہ الصلوۃ والسلام سُنٛد کلام چھُ حٮ۪س دِوان، دپان دُنیاہس اندر تہِ چھُ ممکن پروردگار سُنٛد دیٖدار گژھُن۔ اچھا، توجہ مےٚ کُن۔ ہاں؟ توے ووٚن نا حضور، رأیت ربی فی احسن صورہ۔ ہاں؟ مگر فرماوان دپان ییٚمہِ ساتہٕ موسیٰ علیہ السلام فانظر الی الجبل ؤنِتھ اتھ پہاڑس کُن نظر ترٛاوان، پروردگار چھِ پنٕنۍ سٕژ ترٛاوان پہاڑس۔ وۄنۍ ییٚلہِ موسیٰ علیہ السلام کُن چھُ وٕچھان، دپان موسیٰ علیہ السلام، وخر موسیٰ، دپان موسیٰ چھُ بے ہوش سپدان۔ ییٚلہِ موسیٰ علیہ السلام بے ہوش چھُ سپدان، اَمہِ پتہٕ پروردگارس عرض کران، پروردگارا، شکر تۄہہِ کُن، توتہِ نوازتھس تۄہہِ اَمہِ زٕتہِ نِش، توتہِ کوٚروم یوٗت دیٖدار عطا۔ مگر موسیٰ علیہ السلامس یِوان وننہٕ حدیث قدسی، فرماوان چھُس، او موسیٰ، وۄنۍ ییٚلہِ ژےٚ میون شُکر چھُے کرُن، میٲنِس شُکر کرنس سۭتۍ سۭتۍ تھاو نبی سٕنٛز محبت جٲری تہٕ سٲری۔ میٲنِس اتھ توحیدس سۭتۍ سۭتۍ چھو نبی سُنٛد محبت ضروٗری۔ مگر ییٚلہِ نبی سٕنٛز تعریٖف چھِ بوزان، یہِ چھُ واللہ یورٕ عرض گُزار گژھان۔ طویل حدیث فرمان، یہِ چھُ عرض گُزار گژھان، ربا، مےٚ وَنکھ نا أنا کلیمک، نہ حض بہٕ تۄہہِ سۭتۍ کتھٕ کرن وول چھُس، بہٕ تُہُنٛد کلیم چھُس، مگر ومحمد حبیبک، مگر ٹوٹھ نبی چھُ تُہُنٛد حبیب۔ فما الفرق بین الکلیم والحبیب؟ ییٚلہِ یہِ تعریٖف بوٗزٕے، یہِ گوٚو مجبوٗر۔ دوٚپُن، اما، میانہِ کھۄتہٕ تہِ چھا کُس تامَتھ اعلیٰ؟ پروردگارے، کُہُنٛد تام ناو ہیوٚن، کُس تام چھُ اورٕ تہِ اعلیٰ؟ نہ حض بہٕ تۄہہِ سۭتۍ کلام کران، میانہِ کھۄتہٕ تہِ چھا اعلیٰ کانٛہہ؟ نَے بہٕ کوہِ طور کھسان، واللہ وحی نِنہِ، میانہِ کھۄتہٕ تہِ چھا کانٛہہ اعلیٰ بالا؟ مگر موسیٰ علیہ السلام عرض کران، ربا، بہٕ چھُس تۄہہِ سۭتۍ کتھٕ کران، مگر محبوب نبی چھُ تُہُنٛد حبیب۔ مےٚ ؤنِو أمِس کلیمس تہٕ حبیبس منٛز کیٛاہ فرق؟ مےٚ ؤنِو سا حبیبس تہٕ اتھ حبیبس تہٕ کلیمس منٛز کیٛاہ چھِ فرق؟ رب چھُ دپان، او موسیٰ، بوز، کلیم چھُ تس ونان، کلیم چھُ تس ونان، یُس اورے جستجو کرِ، یُس اورے منٛگ منٛگ کرِ، پروردگارا، مےٚ دِیِو پنُن دیٖدار۔ بڑٕ وَن سا، مےٚ دِیِو پروردگارا۔ مگر حبیب چھُ تس ونان، یُس یورے جبریل سوزُن، دپہِ، تاجدارا، ہر روز اوسُو تۄہہِ میون انتظار، ہر روز اوسُو تۄہہِ میون جستجو۔ آز نا تُہُنٛد جستجو کرنٕچ ضروٗرت، آز چھُو تۄہہِ یورے رب دپان، تُہنٛدِ دیٖدارُک چھُ مشتاق ذاتِ پاکِ حضرتِ اللہ۔ طور پٮ۪ٹھ موسیٰ ہس سہل آگس نِوان خدا پاک۔ اے اللہ۔ وسلم علیک یا۔ پروردگار چھُس موسیٰ علیہ السلام دپان چھُس، ربا، بیٚیہِ چھا کانٛہہ فرق؟ دوٚپُن، موسیٰ، کۭژاہ بوزکھ؟ وَلہٕ بہٕ وَنے، ییٚلہِ کلیم یی بُلاونہٕ، یی دوان دوان۔ ہاں، یی پروردگارس مقصد جناب محمد صلی اللہ علیہ وسلم۔ یہِ گوٚو رٲضۍ، رب چھُے رٲضۍ، یہِ کوٚرتھ ناراض، رب چھُے ناراض۔ وَلہٕ بوز، موسیٰ علیہ السلام ییٚلہِ عرض کران، ربا، بیٚیہِ چھا کانٛہہ فرق؟ پروردگار چھُس بیان کران، کلیم چھُ تس ونان، ییٚلہِ أمِس وننہٕ یی، وَلہٕ سا نہِ پروردگار سُنٛد پیغام، یی دوان دوان۔ ہاں، یی۔ اتہِ کِس کوہِ طورس، اتہِ یِیَس وننہٕ، کلیم، دوان کیٛاہ چھُکھ؟ یہِ گٔے یورٕ عرض، ربا، امہِ موٗجوٗب چھُس دوان، بہٕ چھُس دپان، مےٚ گٔژھ نہٕ پروردگار سٕنٛز نافرمٲنی گژھٕنۍ۔ ؤنِو، او کلیم، وَلہٕ بوز، حبیب کتھ چھُ ونان؟ حبیب نا چھُنہٕ یِوان بُلاونہٕ، تٔمِس چھُنہٕ یِوان وننہٕ کھس کوہِ طورس، بلکہِ جبریل چھُ تٔہنٛدسٕے دربارس منٛز یِوان سوزنہٕ۔ اتے چھُ یہِ پروردگار دپان، او جبریل، نیر گژھ میٲنِس محبوبس نِش۔ تٔمِس منٛز پروردگار چھُے دپان، اولاً میانہِ طرفہٕ سلام، اور بیٚیہِ چھُے پروردگار دپان، تۄہہِ نا چھُو اورٕ یور گژھُن کینٛہہ، بلکہِ پروردگار چھُ أمِس پننہِ جایہِ پنُن پیغام سوزان۔ کیازِ کلیم چھُ تس ونان، یُس اورے رضا آسہِ ژھانڈان، محبوب چھُ تٔمِس ونان، حبیب چھُ تٔمِس ونان، ییٚمِس اورے رضا آسہِ ژھانڈان، ذاتِ پاکِ حضرتِ اللہ۔ بریلی ہُنٛد عاشق گوٚو کھڑا۔ دوٚپُن، بریلی ہُنٛد عاشق گوٚو کھڑا۔ کیٛاہ ووٚنُن؟ دوٚپُن، دو عالم چاہتے ہیں رضائے خدا، مگر خدا چاہتا ہے رضائے محمد۔ عشق و محبت، عشق و محبت۔ علم و حکمت، علم و حکمت۔ الغرض، ییٚمہِ ساتن پروردگار وۄنۍ فرشتن ونان، مقصد چھُ پروردگارس پنُن نبی۔ اسہِ تہِ مقصد تھاوُن پنُن نبی چھُ رٲضۍ، خدا چھُ رٲضۍ۔ ہاں؟ نبی چھُ ناراض، خدا چھُ ناراض۔ کیازِ پروردگارن دوٚپ، "من یطع الرسول فقد اطاع اللہ"۔ ییٚمۍ پروردگارن یہِ فرمو، یُس بندٕ میٲنِس محبوب سٕنٛز اطاعت کر، یہِ چھُ اطاعت خدا۔ یُس أمۍ سُنٛد فرمان مان، یہِ چھُ فرمان خدا۔ یُس أمۍ سٕنٛز نافرمانی کر، یہِ چھِ نافرمانی خداے سٕنٛز۔ اَمہِ پتہٕ ووٚن پروردگار، "فاسألوا اشکالکم"، او فرشتو، تلا ؤلِو پرٛژھِو میٲنِس محبوبس۔ ہتا یا کھوڑ مےٚ مےٚ موٗجوٗب سالس، کیازِ رب چھُ علیم بذات الصدور۔ دپان اَمہِ پتہٕ چھُ یِوان اسرافیل علیہ الصلوۃ والسلام۔ یِمن چھِ لۄکٹہِ پایہِ فرشتہٕ۔ وۄنۍ ما چھِ لۄکٹہِ پایہِ، بوٗزِو۔ دَپان فرشتہٕ منٛز چھُ کُس یِوان گۄڈٕنٮ۪تھ؟ اسرافیل علیہ الصلوۃ والسلام۔ یہِ چھُ عرض کران، فقال اسرافیل، تاجدار، ما الکفارہ؟ تَلہٕ حض پروردگار سُنٛد محبوب نبی، تاجدارا، تَلہٕ حض مےٚ ؤنِو کفارات کیٛاہ گوٚو؟ بوٗزِو وۄنۍ معراجُک پیغام کیٛاہ چھُ؟ سُہ شانِ نبی مختصر، ہر کانٛہہ نبی سٕنٛز کتھ چھِ شانِ نبی۔ نبی سُنٛد ہر، پروردگار سُنٛد ہر کانٛہہ کلام چھُ شانِ نبی۔ کوٗت کرو بیان، لا یمکن الثناء کما کان حقہ بعد الخدا، بزرگ تُہی قصے مختصر۔ فرماوان ییٚلہِ حضوٗرن آو عرض کرنہٕ، ما الکفارات، تاجدارا، کفارات کیٛاہ گوٚو؟ تاجدارا، بڑِ ؤنِو سٲری۔ کفارات، سمجھ چھا تران؟ کفارات کیٛاہ گوٚو؟ حضوٗر چھُ فرماوان، فقال علیہ الصلوۃ والسلام، اسباغ الوضوء فی المکارہ۔ اور اسرافیل وَنان، بہٕ وَنَے کفارات کیٛاہ گوٚو؟ کفارات گوٚو، اگر ژےٚ کُنہِ ساتہٕ کلس تہِ دود آسی، اگر ژےٚ کُنہِ ساتہٕ نرِ تہِ دود آسی، اگر کُنہِ ساتہٕ زنٛگہِ دود آسی، اگر کُنہِ ساتہٕ جسمس تکلیف آسی، حضوٗر چھُ فرمان، اسباغ الوضوء فی الکفارات۔ دوٚپمَس، او اسرافیل، ژٕ وۄتھکھ ہر تکلیفس منٛز تھوٚد، اتے کرکھ وضو۔ بڑِ وَن سا۔ ژٕ وۄتھکھ ہر کُنہِ تکلیفس منٛز تھوٚد، اتے کرکھ اصل پٲٹھۍ وضو۔ ییٚلہِ وضو کرکھ، امہِ پتہٕ چھُ دپان پروردگار سُنٛد محبوب نبی، والمشی بالاقدام الی الجماعہ۔ اور ییٚلہِ وضو کرکھ، تکلیف اوس نہٕ خبر کوٗتاہ۔ میانہِ جوان، میانہِ بزرگا، وَلہٕ بوز نبی کیٛاہ تربیت چھُے کران، نبی کیٛاہ پیغام چھُے دِوان۔ دوٚپنَے تکلیف ٲسۍ نَے کوٗتاہ تہِ، مگر ژٕ کیٛاہ کرکھ وضو؟ اور امہِ پتہٕ کیٛاہ کرکھ؟ والمشی بالاقدام الی الجماعہ۔ اور امہِ پتہٕ نیرکھ واللہ یِمو زنگو، امہِ پتہٕ لاگکھ پنٕنۍ قدم تراوان مسجد شریفس کُن۔ کمہِ خٲطرٕ؟ بہٕ کرٕ با جماعت نماز ادا۔ بہٕ کرٕ با جماعت نماز ادا۔ چھَنہٕ اذان گژھان۔ اکھ میون یہِ بوے، میون یہِ عزیز، میٲنۍ بیٚنہِ، میون موج، یہِ چھُنہٕ مسجد نزدیٖک گژھان کینٛہہ، دپان گٔے اذان، کیٛاہ پرواے؟ میون یہِ جوان کرکٹس منٛز محو آسان، اذان گژھان، یہِ دپان کیٛاہ پرواے؟ میون یہِ جوان آسان شرابس منٛز محو، یہِ دپان کینٛہہ چھُنہٕ پرواے۔ ہُہ دپان حی علی الصلاۃ، حی علی الفلاح، ہتا ول اصل کامیٲبی کُن۔ یہِ دپان، نہ، نہ، شراب چٮ۪نس منٛزٕے چھِ کامیٲبی۔ یہِ دپان، زنا کرنس منٛزٕے چھِ کامیٲبی۔ یہِ دپان، تاس گِنٛدنس منٛزٕے چھِ کامیٲبی۔ یہِ دپان، مٲلِس ماجہِ دِل دُکھاونس منٛز چھِ کامیٲبی۔ یہِ دپان، واے، زِٹھٮ۪ن معاملاتن منٛز، یِمن ہُنٛد دِل دُکھاونس منٛزٕے چھِ کامیٲبی۔ مگر رۄبن اوسُے دوٚپمُت، حضوٗرن فرمووُے، یہِ چھُے نا مُؤذِن دپان، حی علی الصلاۃ، حی علی الفلاح۔ اے انسان، یہِ نا چھے کامیٲبی۔ دنیا کرن وول انسان، یہِ چھے نہٕ کامیٲبی۔ شرابس منٛز مبتلا روزن وول انسان، یہِ چھے نہٕ کامیٲبی۔ بد کردار انسان، یہِ چھے نہٕ کامیٲبی۔ حضور چھِ فرماوان، کامیٲبی چھِ، پیغام چھِ کامیٲبی ہُنٛد دِوان یہِ مُؤذِن۔ دپان چھِ، ول سا نماز کُن، یہِ نمازٕے ہسا چھے بٔڑ کامیٲبی۔ یہِ ہسا چھے بٔڑ کامیٲبی۔ واے، کوٚت گٔے تِم دُکاندار تہٕ کاربار کرن وٲلۍ انسان، یِم دپان اگر یِمن 5 منٹن دُکان بنٛد کرو، اسہِ گژھِ نہٕ رۄپیہِ 1000 تہٕ رۄپین 2000 نۄقصان۔ مگر میٲنِس جوانس ما لٔج زانٛہہ خبر، اگر یہِ 2000 نۄقصانٕے گوٚو، مےٚ ما لٔب بٔڑ کامیٲبی۔ ہتا مےٚ ما لٔب بٔڑ کامیٲبی۔ میٲنِس جوانس یہِ مسجد تسبیح نہٕ یورٕ، یہِ دپان ہتا 2000 گوٚم نۄقصان۔ جوان، ژےٚ کٔرتھا زانٛہہ فکر، مےٚ بٔڑ سے بٔڑ کامیٲبی لٔب۔ رۄبا چھِ دپان، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ ولا تموتن۔ ہے انسان، میانہِ جوان مرک، اے میٲنۍ بیٚنہِ انسان مرک، اے میٲنۍ موج انسان مرک، میانہِ بزرگا انسان مرک۔ رۄب چھُے دپان، وۄنۍ ییٚلہِ ییٚمہِ دُنیا مرنُک چھُے، الا وانتم مسلمون۔ ہے مسلمان بٔنِتھ کٔرۍزِ ییٚمہِ دُنیا انتقال۔ بٔڑ وَن سا ییٚمہِ دُنیا منٛز مسلمان بٔنِتھ کٔرۍزِ انتقال۔ با سامان نیٖرزِ ییٚمہِ دُنیا، زادِ راہ کٔرۍزِ یَتھ دُنیاہَس منٛز تیار۔ ییٚمہِ ساتہٕ ژھۄڑوٕے اتھو نیرکھ، ییٚمہِ ساتہٕ ژھۄڑوٕے اتھو نیرکھ، دپکھ، ولہٕ کینٛہہ چھُنہٕ پرواے، مےٚ چھُ توٚت واتُن، مام دیٖنم بکار۔ ہتا یہِ چھُے دُنیا، مول چھُے کرٛٮ۪کھ کران تہٕ مامن چھُکھ لاران، مام چھُے کرٛٮ۪کھ کران، پیٚترن چھُکھ لاران، پیٚتر چھُے کرٛٮ۪کھ کران تہٕ ماسہِ نِش چھُکھ کھسان، ماس چھے کرٛٮ۪کھ کران تہٕ یارن دوستن نِش چھُکھ لاران۔ رۄب چھُے دپان، وأنتم إلا وأنتم مسلمون۔ ہے، ییٚلہِ وۄنۍ مرکھ، تیٚلہِ مٔرزِ مُسلمان۔ یہِ مُسلمانُک پیغام کیٛازِ دیُتُے پروردگارن؟ دوٚپنَے، توٚت چھُے واتُن، ییٚتہِ نہ ماس یی بکار۔ ہتا توٚت چھُے واتُن، ییٚتہِ نہ مول تہٕ موج یی بکار۔ ہتا توٚت چھُے واتُن، ییٚتہِ نہ واللہ پنٕنۍ یار دوس یِنے بکار۔ ہتا توٚت چھُے واتُن، ییٚتہِ نہ پنٕنۍ مام تہٕ پیٚتٕر یِنے بکار۔ ہتا توٚت چھُے واتُن، ییٚتہِ نہ یہِ شراب تہٕ زِنا بد کردٲری یی بکار۔ دبس بٲہِم سۭتۍ کَن لوٚگنو، ناکٕے کھوٚٹُم حقس نِش بار۔ ہتا رۄب چھُے دپان، إن بطش ربك لشديد۔ میانہِ جوان، میانہِ بزرگا، خیالا کٔرزِ، خیالا کٔرزِ، ییٚلہِ میٲنۍ عدالت کھڑا گژھِ۔ یا چھُے رۄب دپان، ژٕ کٔرزِ تتھ دُنیاہُک خیال، یہِ نہ چھُے نہٕ یہِ دُنیا کینٛہہ، وَلہٕ کینٛہہ چھُنہٕ پرواے، بہٕ کرٕ اَکہِ جایہِ پٮ۪ٹھ بیٚیہِ جایہِ ہِجرت، وَلہٕ بہٕ ژَلہٕ فلٲنی جایہِ، فِستٲنی جایہِ، تٔتھۍ ہٮ۪مہٕ زٔمیٖن تہٕ بسہٕ تٔتھۍ، مگر نہ، نہ، ژےٚ چھُے تتھ دُنیاہس منٛز واتُن۔ رۄب چھُے دپان، إن بطش ربك لشديد۔ یاد تھٲیزِ، یاد تھٲیزِ، توٚت چھُے واتُن، اگر بد کردٲری کٔرٕتھ، میٲنۍ عدالت کھڑا گژھِ، تتھ عدالتس منٛز نہ ژےٚ کامیاب کرنہٕ خٲطرٕ کٕہٕنۍ کینٛہہ، تتہِ بکار یی نہٕ کٕہٕنۍ کینٛہہ، تتہِ مول تہٕ موج یی نہٕ بکار کینٛہہ، بلکہِ تتہِ آسی تمہِ ساتہٕ عدالت کھڑا ذاتِ پاکِ حضرتِ اللہ۔ وۄنۍ اگر یژھان چھُکھ تتٮ۪ن تہِ گژھِ مےٚ پروردگار حفاظت کرُن۔ وۄنۍ گژھم پروردگار تمہِ عدالت نِش بچاوُن، پروردگار گژھم پننہِ قہار نِش بچاوُن، پروردگار گژھم پننہِ غضبناکس نِش بچاوُن، پروردگار گژھم پننہِ ناراضگی نِش بچاوُن۔ تیٚلہِ چھُ اَکُے ذات تہِ روزُن سۭتۍ رشتہٕ جوڑان۔ ہتا کُس حُسن چھُ دیُتمُت میانہِ جوان، ہتا کٕہٕنٛز مالدٲری چھَتھ وٕچھمٕژ میانہِ جوان، ہتا کُس چھُ تٔمِس جوان وٕچھمُت میانہِ جوان، یتھ حُسنس پتہٕ پتہٕ ژےٚ واللہ پنُن محمد صلی اللہ علیہ وسلم مٔشرٲوُن، ییٚمِس مالس پتہٕ پتہٕ ژےٚ پنُن ٹوٹھ نبی مٔشرٲوُن۔ ہتا حُسنُک کیٛاہ اعلیٰ، ہتا کمال کیٛاہ اگر ژےٚ پرٛزنومُت آسن جناب محمد رسول اللہ، ژےٚ کوٚرُتھ تٔمِس سۭتۍ رشتہٕ یُس فٲنی چھُ، ہتا یُس فنا گژھن وول رشتہٕ چھُ، مگر پرٛزنوتھن جناب محمد رسول اللہ۔ کیٛازِ پانے چھُ حضورو فرمومُت، ییٚتہِ یی بکار، وَتہِ یی بکار، تَتہِ کَرِ دستگیری عطا جناب محمد رسول اللہ۔ تلاتھ کٔرِو نٮ۪بر منٛگِو، دٔپِو، مےٚ کٔر سیر دستگیری روزِ کمبہٕ چھُ دامان چھُ۔ السلام علیک یا۔ وۄنۍ کیٛاہ چھِ کامیٲبی؟ اگرے وۄنۍ ژھانڈکھ، تتہِ تہِ گژھم کانٛہہ بکار لگُن، تتہِ تہِ لگی اکٕے ذات بکار، سۄ گٔے ذاتِ محمد رسول اللہ۔ أتھۍ سۭتۍ کر پنُن زان تہٕ پنٕنۍ پہچان۔ اگر کامیاب چھُکھ گژھان آسُن، أمۍ سۭتۍ لاگ پنُن رشتہٕ۔ أہنٛدی ادہن منٛز رنگناو پنُن پان، أہنٛدی سُنتن منٛز رنگناو پنُن پان۔ مگر ییٚمہِ ساتن کیٛاہ چھُ دپان، والمشي بالاقدام الى الجماعة، وضو کٔرِتھ کیٛاہ کرِ، نیرِ کُکُن؟ مسجد شریفس کُن۔ وۄنۍ وَن تہٕ میانہِ کِنۍ چھُے خۄدا، مےٚ دیُت رۄپیہِ لَچھ مسجد 20 دِ 10 رۄپیہِ۔ یعنی یہِ لَچھ وَنَن وول بَنیا مسجد 10 رۄپیہِ دِوان وٲلِس، یہِ چھَنہٕ چٲنۍ مسجد۔ تُہۍ سا کَتھ کٔرِو، تُہۍ سا کَتھ کٔرِو سٲری۔ پٔتِم تہِ ؤنِو۔ ؤنِس، ؤنِس، ؤنِس۔ ہتا نہ چھُے چٲنۍ تہٕ نہ چھُے میٲنۍ۔ ژٕ زن خوش قسمتی چٲنۍ رۄپے لٔنۍ مسجد۔ زن خوش قسمتی پروردگارن کٔر چٲنۍ رۄپے قبول۔ زن خوش قسمتی پروردگارن کٔر چٲنۍ رۄپے قبول۔ پروردگارن دیُتُے توفیق۔ دوٚپُن، ہے میانہِ سۭتۍ گرٕ چھِ چٲنۍ رۄپے پروردگارس پسند۔ اگر یہِ رۄپے کڑکھ، رۄپیہِ 10 کڑکھ، رۄپیہِ 100 کڑکھ، سُہ دِکھ مسجد شریفس، یہِ چھِ زیادٕ درجات جمع گژھان امہِ قبرِ ہٕنٛدِ خٲطرٕ، یہِ چھِ زیادٕ درجات تیار گژھان رۄب سٕنٛدِس دربارس منٛز کھڑا گژھنہٕ خٲطرٕ۔ کیازِ حضوٗرو فرمووُے، ییٚلہِ مسجد شریف پگاہ قیامت برپا گژھِ، یِمن مسجدن یی اوٗنٹن ہٕنٛز شکل دِنہٕ۔ ییٚتٮ۪ن ووٚتھ یہِ تھوٚد مسجد شریف ہٕنٛدِ خٲطرٕ۔ کیٛاہ گژھِ اگر أسۍ مسجد شریف 100 رۄپیہِ، 10 رۄپیہِ، 100، 200 رۄپیہِ ترٛاوو؟ ییٚتہِ اگر أسۍ پننٮ۪ن گرِکٮ۪ن بچن ہُنٛد کرو نا تھوڑا کیٛاہ محاسبہٕ کرو، کاؤنٹنگ لاگو، کوٗتاہ چھُ گژھان، تتہِ چھِ پننٮ۪نٕے بچن پٮ۪ٹھ صبح پٮ۪ٹھ شام تام خرٕچ گژھان۔ چھا حظ؟ گژھان چھا سارنٕے؟ بچن پٮ۪ٹھٕے یوت چھُنہ گژھان 400 رۄپیہِ، 300 رۄپیہِ، 200 رۄپیہِ، تِم چھِنہٕ، 100 چھُنہٕ گوٚمُت کُنُے۔ تَتھ چھا کم رۄپیہِ خرچاوُن، یہِ چھُ دۄہس خرچاوان 100 رۄپیہِ۔ تَتہِ کیٛاہ گژھِ اگر یہِ اِنسان ہفتس منٛز 10 10 رۄپیہِ ہر دۄہ تھایہِ کٔڑِتھ، پتہٕ آسہِ یِم 70 رۄپیہِ تُلان، یِم آسہِ مسجد شریفس دِوان۔ حضوٗرو فرمووُے، یِمن مساجدن یی کیٛاہ یی دی پگاہ؟ وۄنۍ ؤنِو سٲری، تُہۍ چھِو واز بوزان؟ میری بات سن۔ تُہۍ نہ چھِو تیٚلہِ جواب دِوان، تۄہہِ چھا فِکرِ تران واز؟ تیٚلہِ دِیِو جواب تہِ۔ یِمن کیٛاہ یی دِنہٕ؟ وۄنۍ ؤنِو سٲری، اوٗنٹنن ہٕنٛز شکل یِیَکھ دِنہٕ۔ ییٚلہِ اوٗنٹنن ہٕنٛز شکل یِیَکھ دِنہٕ، یِمن وَنہِ پروردگار، نیٖرِو گٔژھِو کوٚت؟ جنتس۔ کوٚت؟ دَپان یِم کرن رُخ جنتس کُن۔ مگر یُتھُے تھوڑا ہوا پکُن، یِم پھیرن بیٚیہِ رۄب سٕنٛدِس دربارس کُن، رۄبا، ہم جانے والے نہیں ہیں، أسۍ نہ حظ گژھو جنتس۔ اَمہِ پتہٕ یِیَس وننہٕ، پروردگار فرمایکھ، دَپٮ۪کھ، او اوٗنٹنو، وجہ کیٛاہ، تُہۍ کیٛازِ گٔژھِو نہٕ جنتس؟ دوٚپُس، پروردگارا، تیٖتِس کالس۔ بڑِ بوز سبحان اللہ۔ مگر یہِ بوٗزِتھ ییٚمِس یہِ خۄش لگہِ۔ دَپٮ۪س، پروردگارا، تیٖتِس کالس، تلا وَن پننٮ۪ن عملن پٮ۪ٹھ چھُیا ناز، پننٮ۪ن عملن پٮ۪ٹھ چھُیا ناز، وَن پنُن پان چھُیا باسان پروردگار سٕنٛدِ دربار میلیم آبٲدی، پروردگار سٕنٛدِ دربار میلیم آزٲدی، رۄب سٕنٛدِ دربار گژھِ کامیاب، وَن پننٮ۪ن اعمالن پٮ۪ٹھ چھُیا۔ دَپان نہ، دَپان نہ، بہٕ تہِ چھُسے ہر وقتہٕ گۄنہٕے یوت کران۔ مےٚ ما چھُ وقت، بہٕ وَنہٕ ہا بہٕ رژھ رژھ۔ بہٕ چھُنا گۄنہٕے یوت کران۔ وۄنۍ اگر ژےٚ پنُن پان چھُے کامیاب بناوُن، تیٚلہِ کیٛاہ چھُکھ نہٕ ژٕ تَمہِ خٲطرٕ ذٔریعہٕ کران تیار؟ تیٚلہِ کیٛاہ چھُکھ تَمہِ خٲطرٕ ژٕ اسباب کران تیار؟ حضور فرمو صلی اللہ علیہ وسلم، ییٚلہِ مسجد رُخ کرن، یِم پھیرن بیٚیہِ واپس، ربا ہم جانے والے نہیں ہیں۔ رۄب دَپٮ۪کھ، کیٛازِ نہٕ؟ دَپٮ۪کھ، ییٖتِس کالس نہٕ أسۍ تِم تہِ پانس سۭتۍ انوکھ، ییٖتِس کالس نہٕ تِم تہِ أسۍ پانس سۭتۍ انوکھ۔ رۄب دَپٮ۪کھ، کۭتِس کالس؟ دَپٮ۪کھ، یِمو أسۍ پروردگارا دُنیاہس منٛز مٲلی رنٛگۍ تہِ جانہٕ رنٛگۍ آباد کٔرۍ۔ مٲلی رنٛگۍ تہِ جانہٕ رنٛگۍ۔ اَہَن، مٲلی رنٛگۍ گٔے یَتھ لاگَکھ رۄپَے، یَتھ لٔج چٲنۍ 10 رۄپیہِ، 20 رۄپیہِ، یہِ آیہِ تعمیٖر کرنہٕ، یہِ آیہِ خوٗبصوٗرت بناونہٕ۔ جٲنی رنٛگۍ گٔے یَتھ لاگَکھ نٮ۪ماز پَرٕنۍ، یہِ روزان مٲلی رنٛگۍ تہِ آباد کران، یہِ روزان جٲنی رنٛگۍ تہِ آباد کران۔ پروردگار ییٚلہِ وَنُن یہِ جملہٕ بوز، رۄب دوٚیمہِ ووٚن، اوٗنٹن نیٖرِو گٔژھِو، أنِو تِم تِم بُلٲیِتھ، یِمو تُہۍ دُنیاہَس اندر مٲلی رنٛگۍ تہِ جانہٕ رنٛگۍ آباد کٔرِو۔ دَپان یِم اوٗنٹن نیران، یِم لاگن واللہ تِمن پرٛزناوُن، یِم لاگن تِمن ژٲرِتھ اَنُن، یِم لاگن تِمن واللہ کھیٚلہِ منٛز کَڑُن۔ یِمو اَکہِ لَٹہِ تہِ دُنیاہَس اندر یَتھ مسجد شریٖف منٛز نٮ۪ماز آسہِ پٔرمٕژ، یَتھ مسجد شریٖف منٛز دُنیاہَس منٛز اَکھ رۄپَے تہِ آسہِ خرچٲومٕژ، دَپان تٔمِس اِنسانَس چھِ اَنان، اور اگر سُہ بد کردارٕے صحیح، نابکارٕے صحیح، دَپان پروردگار کَرِ یہِ سُفٲرِش قبوٗل، اور اَمہِ پَتہٕ دَپہِ یِمَن نابکارَن، نیٖرِو گٔژھِو یِمَن اوٗنٹنَن سۭتۍ تُہۍ تہِ جنت۔ عشق محبت، عشق محبت۔ بس، بس، تھاو، بس، تھاو۔ الغرض، بس مختصراً۔ کیٛاہ فرماوان کفارات کیٛاہ گوٚو؟ نبی دِوان جواب اسرافیل علیہ السلام۔ کفارات گوٚو اسباغ الوضوء، ژٕ کر سا وضو فی المکارات۔ پتہٕ کیٛاہ چھُس پروردگار سُنٛد محبوب نبی دپان، والمشی بالاقدام الی الجماعہ، اور وضو کٔرِتھ کڑکھ پنٕنۍ قدم کُکُن۔ نابینا صحابی آو در خدمت محمد رسول اللہ۔ دوٚپُن، بے نمازو، جواب کیٛاہ دِیِو پروردگارس؟ ہتا جواب کیٛاہ دِیِو یِتھٮ۪ن صحابن؟ ہتا رب سٕنٛز عدالت کھڑا گٔژھِتھ، اگر یہِ نابینا ژےٚ مقابلس منٛز کھڑا آوُے کرنہٕ، جواب کیٛاہ دِکھ در دربارِ ذاتِ پاکِ حضرت اللہ؟ ہتا ییٚلہِ نابینا آو، دوٚپنس، تاجدارا، اجازت چھا؟ ناو کمیُک چھُ اجازت؟ دوٚپنس، بہٕ نا چھُس ہٮ۪کان مسجد وٲتِتھ، مےٚ نا چھُنہٕ چشمن گاشی، بہٕ چھُس لورِ ٹِکرے ٹِکرے پکراوان، مےٚ نا چھُنہٕ کانٛہہ سوار دِنہٕ خٲطرٕ تہِ کِہیٖنۍ، مےٚ دِیِو اجازت، بہٕ آسہٕ نمازِ گرے ادا کران۔ بہٕ حض آسہٕ گرے نماز ادا کران۔ بہٕ چھُس تاجدار دپان، کینٛہہ چھُنہٕ پرواے، نیر گژھ، آس ژٕ نماز گرے ادا کران۔ دپان ییٚلہِ ہٮ۪وان چھُ نیرُن، حضور چھُس بیٚیہِ فرمان، او میانہِ صحابی، تَلہ بیٚیہِ یہِ واپس، بیٚیہِ یہِ واپس۔ مےٚ وَنکھ نا، ژٕ چھُکھا اذان بوزان؟ مایکہِ کُن نہٕ کینٛہہ، مےٚ کُن تھٲیِو توجہ، بیٚیہِ کَرو تھوڑا کم۔ کیٛاہ وَنان چھُس؟ ژٕ چھُکھا اذان، ژٕ چھُکھا اذان بوزان؟ دَپان صحابی چھُ عرض کران، تاجدارا، بہٕ چھُس اذان بوزان۔ دوٚپنَس، تیٚلہِ چھُے نہٕ اجازت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم گرِ نماز ادا کرنس۔ اعلان کوٚر تاجدارن، دوٚپُن، واے، جماعت کراو قٲیِم، اور اَمہِ پتہٕ نیران پانہٕ لٔکٕر کرہو جمع، تِہنٛدٮ۪ن گرن دِمو نار۔ پانے تاجدار بیان کران، پننیو اتھو پننہِ دستہِ مبارکہٕ سۭتۍ دِمو تِہنٛدٮ۪ن گرن نار، یِمو بے وجہ مسجد منٛز نماز ادا کرنہٕ، گرن منٛز نماز کٔرٕکھ ادا۔ حضور چھِ دَپان، "والمشي بالأقدام إلى الجماعة۔" ہے، ژٕ کیٛاہ سا گژھکھ کرن والٮ۪و منٛز آسُن؟ اَتی وضوٗ کٔرِتھ، اَتی گژھکھ ژٕ مسجد کُن رُخ کرن والٮ۪و منٛز آسُن۔ اے، مسجد سۄنہٕ سٕنٛز بناوٕنۍ چھے نہٕ کمال، مگر اگر نہٕ نماز پرٮ۪کھ، تیٚلہِ چھُے فضوٗل۔ اگرے ژےٚ مسجد رۄپے تہِ دِژٕتھ، اَتی اَکٕے رۄپے دِژتھس، مگر مسجد تہِ روٗدُکھ آباد کران، دٔپِو، خۄش قسمت چھُس پانہٕ، یہِ عمل چھُم قبوٗل کٔرمٕژ ذاتِ پاکِ حضرتِ اللہ۔ ہے، ژٕ بناو سا واللہ سۄنہٕ سٕنٛزٕے یوت مسجد، مگر ژٕ دَپَکھ بہٕ پَرٕ نہٕ نماز، مگر ناکام چھُکھ توتہِ میانہِ جوان، میانہِ بزرگا۔ کیٛازِ پروردگار چھُے رٲضۍ، ییٚلہِ ژٕ مسجد تہِ آباد مٲلی رٔنٛگۍ کَرَکھ، ییٚلہِ ژٕ مسجد آباد جٲنی رٔنٛگۍ تہِ کَرَکھ۔ کیٛازِ کہِ حضوٗرو فرموو یہِ تہِ، دوٚپُکھ، اگرے جانور سٕنٛدِس نٮ۪شہِ تیٖژ وَنان چھِ، اگر تَتھ برابر یہِ مسجد شریف بنایہِ، تَتہِ چھُنہٕ آمُت پۄختہٕ، تَتہِ چھُ رنٛگ دار تہٕ پینٹنگ دار۔ وۄنۍ یِژھ خوٗبصوٗرت مسجد آسہِ، حضوٗرو فرموو، تَمہِ کھۄتہٕ خوٗبصوٗرت چھُس پروردگار جنتس منٛز محل تیار۔ تَمہِ کھۄتہٕ کیٛاہ میلہِ أمِس اِنسانس؟ یُتُے یوت نہٕ کینٛہہ، فرموو کہِ یُس اَتھ ژَرِ ہٕنٛدِس ٲلِس برابر تہِ مسجد بنایہِ، ٲلِس برابر تہِ، پروردگار بنایس جنتس منٛز اکھ محل۔ وۄنۍ ییٚمۍ اِنسانن خوٗبصوٗرت بنوو، ییٚمۍ اِنسانن للمت لاے یتھ مسجد شریفس۔ بیٚیہِ چھُ میانہِ طرفہٕ نصیحت، اگر مسجد شریفس کُنہِ تہِ ساتن کینٛہہ آسہِ پتہٕ دوٚپُس یہِ کرو، اگر بہتر آسہِ باسان، تتھ منٛز گژھِ نہٕ کلہٕ دُنُن۔ ؤنِو، أسۍ چھِنہ گرن منٛز ڈِزاین کھالان، ہتو ڈِزاینو چھِ کھالان، نہ مےٚ گژھِ گرٕ آسُن یِتھ کٔنۍ، نہ سا مےٚ گژھِ آسُن مکان یِتھ کٔنۍ، نہ مےٚ گژھِ آسُن ہُتھ کٔنۍ۔ وَنان چھِ حض، مگر مسجد شریفس یُتھُے کینٛہہ لاگان، دَپان یہِ چھا ضروٗری، یہِ چھُ فضوٗل خرچی۔ اگر ییٚلہِ نہٕ ژےٚ گرس منٛز یہِ فضوٗل خرچی آیہِ، مسجد کیٛاہ چھِ یِوان؟ بلکہِ یتھ گژھِ محبت کرُن، بے انتہا پیار تہٕ محبت کرُن۔ وَلہٕ بہٕ وَنَے، ٹایم چھُم کم، بہٕ وَنَے، اگر یہِ مسجد سۭتۍ محبت کرکھ، بُزرگ چھِ فرماوان، علماء چھِ فرماوان، دوٚپُن، مہ گژھ روزگار باپتھ پریشان۔ کیٛازِ چھُ گژھان پریشان؟ نہ حض، مےٚ نہ حض چھُ روزگار۔ پریو حض، پریو حض۔ پریشانی حال۔ مٲلۍ حض لاجِم گۄڈٕ تہِ پریشانی حال۔ بہٕ چھُسے دَپان، میانہِ جوان، ژٕ کیٛازِ چھُکھ پریشان؟ وَلہٕ بہٕ دِمے نُسخہٕ، اگر عقل مند چھُکھ۔ دوٚپنَے، اگر یہِ مسجد روزکھ آباد۔ دوٚپنَے، یہِ مسجد چھے دعا کران۔ وَنان تہِ بڑی۔ مسجد چھے۔ دوٚپُن، یہِ دعا کیٛاہ کران؟ دوٚپُن، دعا چھِ أسۍ کران، پروردگارا، یِتھ کٔنۍ بہٕ یِم آباد کر سا یہِ۔ ہتا روٗزتنٕے ہمسایہِ لیٚکھٕ دِوان، روٗزتنٕے پنٕنۍ یار لیٚکھٕ دِوان، روٗزتنٕے باقٕے باقٕے واللہ لیٚکھٕ دِوان۔ مگر ییٚتہِ چھِ مسجد ٲسۍ یِوان، اللہ کران دعا کران، تتہِ کیٛاہ کران باقٕے دعا؟ اُمتی چھِ دعا کران، بزرگ چھِ فرماوان، یِمنٕے مسجد چھِ آسان، یا ربا، یتھ مسجد کتھ نسبت؟ یتھ مسجد چھےٚ نا نسبت خدایس۔ یتھ چھِنہ ونان بیت اللہ۔ یتھ چھِنہ ونان خداے سُنٛد گرٕ۔ ادا رب العالمین، یہِ کران ربس پروردگارس فریاد۔ پروردگارا، یِم جوانن کٔر سا آباد۔ پروردگارا، یہِ روٗدٕے مےٚ مالی رنٛگۍ، جٲنی رنٛگۍ آباد کران خدایا۔ پروردگارا، یہِ تہِ کرتن یِتھے کٲٹھۍ آباد۔ ادا مسجد چھِ آسان دِل بد دعا دِوان۔ میانہِ پڑھا لکھا جوانا، مسجد چھِ آسان بد دعا دِوان، دپان، واے، یہِ جوان چھُ آسان دربدر حالِ حیران تہٕ پریشان۔ مولوی صٲب، میانہِ خٲطرٕ دعا، حضرت، میانہِ خٲطرٕ دعا، ہے، میانہِ خٲطرٕ کٔرۍتو دعا، مےٚ لٲجناو واریاہ رۄپیہِ پننہِ پڑھاے، مگر روزگارٕے چھُنہٕ میلان، نہ حظ کُنہِ جایہِ چھُنہٕ سیٚزٕے گژھان۔ بہٕ چھُسے دپان، شاید چھُس کیٛاہ تام ژےٚ ناراض کوٚرمُت۔ فرماوان چھِ بزرگ، اگر مسجد نہٕ آباد کرن والٮ۪ن منٛز بنیو، اگر نہٕ مسجد ژٕ واتن والٮ۪ن منٛز بنیو، مسجد منٛز نماز ادا کرن والٮ۪ن منٛز بنیو، فرموونَے واللہ یِمو بزرگو چھُے فرمومُت، دوٚپنَے یہِ مسجد چھِ تیٚلہِ آسان بد دعا دِوان۔ مسجد چھِ تیٚلہِ آسان، بڑِ وَن سا، بد دعا دِوان، خدایا، یِتھ کٲٹھۍ بہٕ یِم جوان برباد کر سا، یِتھ کٲٹھۍ بہٕ یِم جوانن برباد تہٕ تباہ کر سا، یِتھ کٲٹھۍ بہٕ یِم غٲر آباد کر سا۔ پروردگارا، یہِ انسان تہِ کرُن یِتھے کٲٹھۍ برباد تہٕ تباہ تہٕ بیٚیہِ غٲر آباد۔ ہتا أمِس انسانس نہ چھُ پتہٕ آسمانن نرِ پِلان، نہ چھُ زٔمیٖنس زنٛگہٕ پِلان۔ یہِ انسان چھُ پتہٕ دربدر حالِ حیران تہٕ پریشان۔ یُس انسان اتھ مسجد سۭتۍ محبت کرِ، مسجد منٛز یِتھ اَتہِ آسہِ نماز ادا کران۔ حضور چھِ فرماوان، کفارات گوٚوُے، وَلہٕ گۄناہ مٹناوَن واجٮ۪ن چھِ عمل۔ دوٚپنَے، والمشي بالأقدام إلى الجماعة۔ ژٕ روز سا وضو کٔرِتھ، پنٕنۍ قدم کران کُکُن؟ مگر مسجد کُن کیٛاہ سا کران؟ جماعت نماز ادا کرنہٕ خٲطرٕ۔ حضور فرمو صلی اللہ علیہ وسلم، فرمووُکھ، تنہا نماز پرٕنۍ چھِ جماعت سان ادا کرنہٕ خٲطرٕ 25، اڑٮ۪ن منٛز 27 گنہٕ بہتر۔ کٔژ گنہٕ؟ اڑٮ۪ن منٛز 25، 20 منٛز، 20 منٛز، 20 منٛز، 20 منٛز، 20 منٛز۔ ہاں، ہاں، ہاں۔ امہِ پتہٕ یُس جماعت سان ادا نماز، یہِ چھُ 27 گنہٕ تنہا نماز پرنہٕ کھۄتہٕ۔ وۄنۍ گژھِ ہے جماعت کِنہٕ گژھِ تنہا؟ سٲری ؤنِو، سٲری ؤنِو۔ مگر حضور چھُ فرمان، إلى الجماعة۔ بس 2 منٹ، بس 2 منٹ، 2 منٹ خٲلی۔ صحابی آو در خدمت محمد رسول اللہ۔ پریشان حال چھُ، رویہِ چھُ غمگیٖن۔ رویس پٮ۪ٹھ چھُ غمگیٖن آسان یِوان لبنہٕ۔ فرموو حضور چھُ دَپان، او صحابی، ژٕ کیوں چھُکھ پریشان؟ ژٕ کیٛازِ چھُکھ غمگیٖن؟ ژٕ کیٛازِ چھُکھ واللہ پریشان؟ غمگیٖن آسان کیٛازِ چھُ یِوان لبنہٕ؟ فرمووُن، یہِ صحابی گوٚو یورٕ عرض گُزار، تاجدارا، مےٚ حض ٲسۍ 10 اوٗنٹ۔ تِمن پٮ۪ٹھ حض اوسُم سامان، تِم 10وَے اوٗنٹ ما سازو سامان حض گٔے گُم، یا رسول اللہ۔ ییٚلہِ حضور چھُ بوزان، دوٚپنَس، صحابی، اَمی موٗجوٗب اوسکھا پریشان؟ زوندٕے تاجدار یِمن غلامن، اَمی موٗجوٗب اوسکھا پریشان؟ دوٚپنَس، تاجدارا، اَمی موٗجوٗب اوسُس پریشان۔ حضور چھُس فرماوان، دوٚپنَس، او میانہِ یارا، مےٚ دوٚپ شاید مےٚ کوٚر پننہِ جایہِ گُمان، مےٚ دوٚپ تُہۍ چھِو اَمہِ موٗجوٗب پریشان۔ تُہۍ چھِو اَمہِ موٗجوٗب۔ تُہۍ بوٗزِو یہِ جملہٕ بڑٕ مزٕدار تہٕ میوٗٹھ۔ اللہ تعالیٰ دِیِن اَتھ پٮ۪ٹھ عمل کرنُک توفیٖق۔ دوٚپنَس، مےٚ دوٚپ، اَمہِ موٗجوٗب چھُو پریشان، اَمہِ موٗجوٗب چھُو غمگیٖن، تہٕ تاجدارا کَمہِ موٗجوٗب؟ دوٚپنَس، مےٚ دوٚپ، ژےٚ ما چھی تکبیٖرِ اولیٰ فوت گوٚمُت؟ ژٕ چھُکھا دَپان، 10 اوٗنٹ رٲوۍ، تِمن پٮ۪ٹھ ما سازو سامان؟ یہِ چھُنہٕ کِہیٖنۍ۔ مگر مےٚ دوٚپ، شاید ژےٚ ما چھی تکبیٖرِ اولیٰ فوت گوٚمُت، اَمے موٗجوٗب چھُکھ پریشانِ حال، اَمے موٗجوٗب چھُکھ غمگیٖن۔ مگر اَسہِ ما دِژ یِمن نمازن اہمیت، اَوَے موٗجوٗب چھِ بے قدری اَسہِ در دربارِ ذاتِ پاکِ حضرتِ اللہ۔ تَوَے چھِ سٲنۍ دعا قبوٗل گژھان ذاتِ پاکِ حضرتِ اللہ۔ اَمہِ پتہٕ فرموو حضور صلی اللہ علیہ وسلم، توتہِ کرٕ بہٕ یِژٕے رٕژ بیان، بس۔ فرمووُکھ اَمہِ پتہٕ، فرمووُکھ، والانتظار وانتظار الصلاة بعد الصلاة۔ اَمہِ پتہٕ ییٚلہِ نماز ادا کران، تٔتھی ٲسۍزیو رُکان۔ تٔتھی۔ تہِ یہِ فرصت۔ أتی ٲسۍ رُکان، پتہٕ ٲسۍ بیٚیِس نمازِ خٲطرٕ انتظار کران۔ وۄنۍ ییٚلہِ ییٚتٮ۪ن فرصت چھِ، نٮ۪بر درٛاو، مگر انتظار ٲسۍ بیٚیِس نمازِ منٛز۔ الغرض، آسہِ بیٚیہِ کُنہِ ساتہٕ، آسہِ بیٚیہِ کُنہِ ساتہٕ قسمتس منٛز۔ بہٕ کرٕ مختصراً بیٚیہِ انشاءاللہ یہِ بیان۔ بڑٕ میوٗٹھ تہٕ مۄدُر چھُ اصلاح سانہِ خٲطرٕ۔ اللہ تعالیٰ دِیِن اَسہِ زیادٕ وننہٕ کھۄتہٕ، بوزنہٕ کھۄتہٕ عمل کرنُک توفیق انشاءاللہ۔ صلی۔